سٲرِیَن بانَن کَرٕنۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٗٹیوٗب فیملی سب ٹھیٖک ہوں گے اور اچھے سے ہوں گے۔ یہِ ہاکھ اوس اَسہِ راتھ سِوِتھ تھوٚومُت۔ یہِ پشپیو اَصٕل پٲٹھۍ۔ وۄنۍ ژَکو أسۍ یہِ نیٚبرٕ کَنۍ تاپَس۔ تَمہِ پَتہٕ بَرو أسۍ آنٛچار۔ مصالہٕ تہِ چھُ وۄنۍ دَگُن، رُہُن تہِ چھُ دَگُن، واریاہ کٲم چھِ۔ تُہۍ وٕچھزیو ویٖڈیو اینڈَس تامَتھ۔ چینل پہ نئے ہو تو چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ضرور پریس کرنا۔ ژٕ کیٛاہ کران او؟ ژٕ کیٛاہ کران؟ اے، مےٚ لوٚگ نہٕ۔ ہُپٲرۍ کر لار، ہُپٲرۍ کر لار۔ زٲلۍ زٲلۍ کر، زٲلۍ زٲلۍ۔ یہِ چھُ آلریڈی، یہِ چھُ خۄشِک گوٚمُت۔ أکِس ساتہٕ کَرِ، اگر زیادٕ گوٚژھ پَتہٕ۔ یِتھَے پٲٹھۍ کَران أکِس ساتہٕ۔ اَکُے اَکُے دَب ترٛووُس۔ ہاکھ سۭتۍ چھُ مُشُک، اگر موٚنٛڈ روزِ یہِ تہٕ ہاکھ چھُ کَران یہِ۔ أکِس ساتہٕ کَران أکِس ساتہٕ۔ ساگ ہم نے کٹ کیا ہے۔ وۄنۍ کوٚر اَسہِ اَصٕل پٲٹھۍ کٹ یہِ۔ وۄنۍ تھاوو بیٚیہِ پَجَن منٛز بٔرِتھ یہِ۔ تَمہِ پَتہٕ بَرو أسۍ آنٛچار اَتھ۔ یہِ چھُ مصالہٕ، یہِ ترٛاوٕ بہٕ وۄنۍ تاپَس تام۔ تَمہِ پَتہٕ چھُ یہِ تَوُن، یہِ چھُ دانہِ وَل، بیٚیہِ چھُ بٲدیان۔ تاپ اوٚڑ دۄہ لَگہِ اَتھ، تَمہِ پَتہٕ دَگو أسۍ یہِ کَنزَس منٛز۔ آنٛچار کٔمۍ کٔمۍ چھُ بوٚرمُت کمنٹَس منٛز ؤنۍزیو ضروٗر، کَس کَس چھُ وۄنۍ بَرنَے تہِ تہِ ؤنۍزیو۔ بیٚیہِ چھا کانٛہہ؟ یہِ چھُ رَوان مُجہِ تہِ، یہِ بَرٕ ہۄتھ پھٔتِس منٛز۔ وۄنۍ تھوٚو اَسہِ یہِ آنٛچار بیٚیہِ پَجَن منٛز بٔرِتھ، یوٚتام کَزٕن برٛدَر یی۔ سُے چھُ یہِ آنٛچار بَران، کیٛازِ یہِ چھُ آسان تھوڑا زیادَے بَرُن۔ سُہ چھُ پانَے بَران، اَتھ تھوٚو مےٚ فی دسترخوان پٮ۪ٹھ، ژھۄٹھ ما گژھٮ۪س منٛزٕ کینٛہہ، تَمہِ پَتہٕ بَرو أسۍ یہِ۔ تب تک میں گارلک کو اچھی طرح سے واش کر کے وۄنۍ دَگہٕ بہٕ یہِ نیٚمہِ منٛز اَصٕل پٲٹھۍ۔ کڑھائی میں میں نے ڈال دیا ہے دھنی، تھوڑا سا گرم کرنا ہے، اس کے بعد مکس کرنا ہے اسے۔ یہِ دَگو أسۍ کَنزسٕے منٛز، تَمہِ پَتہٕ کَرو یہِ چھانۍ۔ اَتھ چھِ تھوڑا ویوٚٹھ نیران، سُہ چھُ آسان الگ کَڑُن، یہِ چھُ آسان الگ کَڑُن۔ یا توٚمُے مےٚ۔ وَلہٕ دَگہِ وٕنۍ۔ اللہ قسم توٚمُے یہِ۔ یہِ چھُ توٚت وٕنۍ۔ بسم اللہ۔ یہِ کیٛاہ کَرِ شیٚہنَے؟ وۄنۍ نہ راوروے مگر۔ سارنٕے بانَن کَرٕنۍ۔ أڑۍ چھِ یُتھُے ترٛاوان ویوٚٹھ۔ نہ، یہِ چھُ چھانُن۔ نہ، أسۍ چھِ چھانان، أڑۍ چھِ ترٛاوان یُتھُے ویوٚٹھ۔ آنٛچارَس گژھِ پوٚٹھُے آسُن۔ بٲدیان چھُ آسان مُشکِل دَگُن۔ کَتہِ چھِ سہل سہل دَگنہٕ یِوان؟ मसाला भी हमने तैयार करके रखा है। ये है धनी और इस प्लेट में नमक और بٲدیان۔ بیٚیہِ چھُ یَتھ منٛز رُہُن تھوٚومُت دٔگِتھ۔ بیٚیہِ چھِ یَتھ لٔجمٕژ مَرژٕوانٛگَن۔ بیٚیہِ چھُ مےٚ یَتھ بالٹیٖنَس منٛز آب تھوٚومُت، گرم آب۔ وۄنۍ ہٮ۪مو أسۍ آنٛچار بَرُن۔ وٕچھو اللہ تعالیٰ کۭژاہ برکت کَرِ اَتھ، کوٗتاہ آنٛچار نیرِ اَتھ۔ الگ الگ مصالہٕ۔ آ، یہِ چھُ دانہِ وَل تہٕ یہِ چھُ ہُہ بٲدیان۔ پَتہٕ کیٛاہ، یہِ ہسا چھِ گژھان پَتہٕ آواز ہورٕ۔ ٹاٹا سالٹ۔ لارا مٹر سول۔ اگر 10 مِنٹ، 15 مِنٹ کوٚر نا برونٛٹھ۔ یہِ تھوٚو اکھ لوٚگ پانَس۔ مطلب، خوشبوٗ وٕچھ نوٗن اَتہِ۔ برابر نوٗن۔ یہِ چھُ اَتھ نوٗن۔ زانہِ خۄدا۔ I hope आप लोगों को आज का वीडियो पसंद आएगा। वीडियो को लाइक करना और चैनल को सब्सक्राइब करना। آنٛچار تہِ مۄکلو اَسہِ بٔرِتھ۔ یہِ چھِ پیٚٹھِم ڈَبہٕ چھِ یہِ أکِس رِشتہٕ دارَس خٲطرٕ، ہُہ مٔٹ چھِ پانَس خٲطرٕ۔ آج کی ویڈیو اگر آپ لوگوں کو اچھی لگی تو چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ضرور پریس کرنا۔ چلو اب نیکسٹ ویڈیو میں ملاقات کرتے ہیں ایک اچھی ویڈیو کے ساتھ، تب تک کے لیے اللہ حافظ۔